خرچاو تہٕ یہِ وقت اَمہِ برونٛہہ کہِ موت کَرِ تھپ، ییٚلہِ موت تھپ کَرِ یہِ چھُ یِوان گۄڈنٮ۪تھ کھۄرو کِنۍ، کھۄرٕ سردے زنٛگہٕ سردے ووت تٔنِس تام، دراسَس ہسا زوٗ تٔنِس تام ہسا گوٚو سردی، کھوٚت ہیوٚر پَہم، اللہ اکبر اللہ اکبر، یہِ موت چھُ رَٹان پرٛٮ۪تھ کٲنٛسہِ، شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہ، دوٚپُن موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ کھیلہِ منٛز کَڑیو ژٲرِتھ کَٹھا، زٕ لفظ آمٕتۍ، موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ کھیلہِ منٛز کَڑیو ژٲرِتھ اکھا، موتٕنۍ شربت چَنہٕ روٚس نہٕ بٔلۍ زِ سُلہِ کوٚن گٔیا ژیٖنِتھ کَتھٕ، یِمن شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہ، مولانا انور شُپیانٮ۪ن ووٚن دوٚپُن یہِ موتُک سوٗرَٹن خاصن تہٕ عامن، اگر پوشے دُنیا تیٚلہِ گوٚژھ پوشُن امبیاے کِرامن، گوٚژھ نہ پوشُن تیٚلہِ گوٚژھ نہٕ نیرُن، چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ، فاروق اعظمن مونُے نہٕ، مون نہ تلوار رٹنس کیٛاہ، دوٚپُن کیٛاہ مانہٕ نہٕ میون دِلُک قرار میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر نہٕ موتس سۭتۍ مُلاقات، دوٚپُن یُس وۄنۍ موتس سۭتۍ کوٚرُکھ مُلاقات تٔمِس چھِ پنٕنۍ خانٛدارٕنۍ کرٕنۍ مۄنٛڈ، تٔمِس چھِ پنٕنۍ اولاد کرٕنۍ یتیٖم، اللہ دوٚپیس تیٚلہِ، دوٚپُن ژتجیٚن دۄہن گٔے کۄیہِ تورس پٮ۪ٹھ اللہ تعالیٰ سۭتۍ شرفہِ مُلاقات خٲطرٕ موسیٰ علیہ الصلوۃ والسلام، تِم آیہِ ژتجی دۄہ کۄیہِ تورٕ پٮ۪ٹھ واپس تورات ہٮ۪تھ، یِتھ پٲٹھۍ تِم ژتجی دۄہ آیہِ واپس یِتھٕے پٲٹھی واپس میانہِ دِلُک قرار میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ سمجھو ابا بکری کیٛاہ فرمونس، فاروق رضی اللہ تعالیٰ، فاروق رضی اللہ تعالیٰ عنہ فرمونس مایہِ جذباتن منٛز سورہ آل عمران پڑھ، وما محمد الا رسول قد خلت من قبله الرسل، سورہ زمر پڑھ، سورہ آل عمرانٕچ آیت پٔرزیو تُہۍ گرِ مُکمل، سورہ زمرٕچ آیت پٔر، انک میتن و انہم میتون، تۄہہِ تہِ حظ چھُ موتس سۭتۍ کرُن مُلاقات، یِم باقٕے یِمن تہِ کرُن موتس سۭتۍ مُلاقات، مرُن چھُ سارنٕے، اگر بچہِ ہیٚتھ تیٚلہِ گوٚژھ بچِنۍ، گۄڈٕنیٚتھ انبیاء کرام صلوات اللہ تعالیٰ علیہم، انور شُپیانی رحمتہ اللہ علیہ ونن یہِ موتُک سوٗرَٹن خاصن تہٕ عامن، یِہوے خٲلی کرن شہرن تہٕ گامن، یِہوے خٲلی کرن شہرن تہٕ گامن، مرُن تھومُت چھُ حضرتِ ذُل جلالن، یہِ چھا پانے یِوان، دَپان نہ، دَپان مرُن تھومُت چھُ حضرتِ ذُل جلالن، خۄدایے لایزالن تہٕ بے مِثالن، مرُن ہسا چھُ ہے مُسلمانا، مگر ییٚلہِ ژٕ مرکھ مرنہٕ برونٛٹھٕے تھٲیزِ اجر و ثواب خٲطرٕ سامان، زادِرا تھٲیزِ، وَأَنفِقُوا مِمَّا رَزَقْنَاكُمْ مِن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ فَيَقُولَ رَبِّ لَوْلَا أَخَّرْتَنِي إِلَى أَجَلٍ قَرِيبٍ، اِتھ تو تَتَام روزِ بے خبر، اِتھ پٲٹھۍ حظ بہٕ بے خبر، اِتھ پٲٹھۍ حظ ژٕ بے خبر، اِتھ پٲٹھۍ حظ بہٕ بے حس، اِتھ پٲٹھۍ حظ ژٕ بے حس، صرف دُکان، صرف دینار، صرف درہم، صرف پاپ، صرف شاپِنٛگ کَمپٕلیکٕس، صرف مکان، صرف پۄشاک، صرف رۄپیہِ، بَس رۄپَے گژھِ آسٕنۍ، پَتہٕ نٮ۪ماز پَروایا، کوٗر تہِ نوکری، نۄش تہِ نوکری، پَن تہِ نوکری، خانٛدارٮ۪ن تہِ نوکری، آز چھِ سیلٕز مین